ایک بار پھر ہو جائے۔ ایا منا، ایا یہِ ہا گوٚو اصلی عذاب۔ ایا نٮ۪ٹھن دود، لالن دگ، رگ ہا أکہِ نفرس پھٔٹِتھ ییٚمہِ آیہِ یہِ 2G چلان چھُ۔ ایا امہِ کھۄتہٕ ہا اوس نہٕ آسنُے بہتر۔ گوٚژھ بہٕ چھُن منا سون سُہ زمان، سادگی کیٛاہ، سیٚزر کیٛاہ، پزر کیٛاہ۔ منا سٲنِس زمانس منٛز اوسُے نہٕ یہِ 2G، 3G، 4G۔ صرف اوس آسان پاپا جی۔ کُنُے چپاتھ، سٲری ٹاور ٲسۍ نفرس یِوان۔ بہرحال بہٕ اوسُس آوریارا بیٚیہِ کیٛاہ۔ تھٲیِکھ فی الحال کٲشِرۍ أتھۍ سۭتۍ آوٕرۍ۔ پیاران، پیاران، پیاران۔ تِکیٛاہ موبایلس چھُنہ 2G چلان۔ اَدٕ وۄنۍ کَتہِ یی تیُتھ ڈاکٹر یُس اَتھ کیلشیم بوتلہٕ جورے چاونایہِ تاکہِ نیٹ ورک پکہِ ہا تیز۔ یاد چھُم پٮ۪وان منا چون سُہ بٕڈِ بب۔ سُہ کیٛاہ نفر اوس؟ تٔمۍ سٕنٛدۍ قصہٕ کۭتیٛاہ وَنَے، تٔمۍ سٕنٛدۍ واقعہ کۭتیٛاہ وَنَے۔ مےٚ چھُ یاد منا یہِ وٹٕس اپ اوسُے تِمن دۄہن نوٚوُے نوٚوُے چالوٗ گوٚمُت۔ یہِ ہمسایہِ آو صُبحٲے دوران، أمۍ دوٚپ چٲنِس بٕڈِ ببس، "ژٕ چھُکھٕ وٹٕس اپس پٮ۪ٹھ؟" چٲنۍ بٕڈِ ببن دوٚپُس، "نہ، بہٕ چھُس دُکانس پٮ۪ٹھ۔" ہمساین دوٚپُس، "مطلب وٹٕس اپ چھُکھٕ استعمال کران؟" چٲنۍ بٕڈِ ببن دوٚپُس، "نہ، ونٛدس منٛز چھُس بہٕ واسلیٖن استعمال کران۔" ہمساین دوٚپُس، "ہے، بہٕ ہسا چھُسے ونان وٹٕس اپ چھُکھٕ چلاوان؟" ہسا چون بٕڈِ بب، دوٗر اندیش نفر، جفاکش نفر، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ۔ تٔمِس ٲسۍ کُنہِ تہِ وِزِ دٮ۪ماغہٕ منٛز لالی پاپ پھٹان، ٹوٚپ، لالی پاپ پھوٚٹ۔ چون بٕڈِ بب ووتُس یورٕ کامہِ تہٕ اَنہِ آیہِ۔ دوٚپنَس، "نہ، بہٕ چھُس نہٕ چلاوان۔" ہاں، اگر ژٕ